السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ زبردست اَپڈیٹس مُتعلِق کَتھ کَرٕنۍ، یُس زَن آز ڈِسٹرکٹ بارہمولاہَس منٛز پیش چھُ آمُت۔ دوستو، اَتہِ چھُ اوسمُت صرف اَکھ لٔڑکہٕ، یُس زَن صرف 15 وُہُر لٔڑکہٕ چھُ۔ دوستو، تٔمۍ چھُ بنوومُت تیُتھ JCB، اِنسان چھُ سُہ وٕچھِتھ واریاہ زیادٕ موٹِویٹ گژھان۔ دوستو، تُہۍ تہِ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کِلِپ، اِنشاءاللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ دوستو، یہِ ویٖڈیو وٕچھنہٕ برٛونٛٹھ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان تہٕ پیج کٔرِو فالو۔ تہٕ وٕچھِو۔ السلام علیکم ناظرین محترم، أسۍ چھِ وٕنکیٚن موٗجوٗد ڈِسٹرکٹ بارہمولہ کِس أکِس کُنزر علاقس منٛز، یَتھ منٛز زَن وٕچھان چھِو تُہۍ أکہِ لۄکٕٹۍ بَچَن، یُس زَن قریٖباً 10-15 وُہُر چھُ، ییٚمۍ زَن اَکھ JCB چھُ بَنومُت۔ یہِ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھُ یہِ کٲم کَران۔ ہایڈرولِک JCB چھُ أمۍ بَنومُت اور سِرینجَن پٮ۪ٹھ چھُ یہِ کٲم کَران، اَتھ پٮ۪ٹھ چھُ أمۍ بَنومُت۔ تۄہہِ آسہِ معلوٗم، یِم زَن کہِ سانہِ کٔشیٖرِ ہٕنٛدۍ یِم زَن بَچہِ چھِ، یِمَن اَندَر چھُ واریاہ زیادٕ ٹیلنٹ اور باقیو سٹیٹو کھۄتہٕ چھِ سانہِ کٔشیٖرِ ہٕنٛدۍ یِم زَن بَچہِ چھِ، یِم چھِ واریاہ اَصٕل پَران تہِ، یعنی کہِ پَڑھاے اَندَر تہِ چھِ یِم واریاہ اَصٕل اور یِہُنٛد ٹیلنٹ تہِ چھُ واریاہ زیادٕ۔ اگر یِمَن پٮ۪ٹھ محنت یی کَرنہٕ، یِمَن کُن توجہ یی دِنہٕ اور یِم ہٮ۪کَن واریاہ برونٛٹھ تہِ پٔکِتھ، یِم سانہِ کشمیٖرٕکۍ بَچہِ، یِم زَن سٹوٗڈنٛٹ چھِ، اور یِم ہٮ۪کَن واریاہ برونٛٹھ پٔکِتھ باقیَن کنٹرٛیَن ہٕنٛدِ پٲٹھۍ، اگر یِمَن پٮ۪ٹھ توجہ یی دِنہٕ۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، یہِ ویٖڈیو وٕچھِتھ چھِ اِنسان واریاہ زیادٕ موٹِویٹ گژھان کہِ اَکھ 15 وُہُر لٔڑکہٕ یُس اَکھ JCB ہیٚکہِ بَنٲیِتھ، دوستو، سُہ ہیٚکہِ واریاہ زیادٕ اِنوٮ۪نشَن کٔرِتھ پنٛنہِ زِندگی منٛز۔ دوستو، کٔشیٖرِ ہُنٛد ٹیلنٹ چھُ یِوان دَباونہٕ۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کمنٹَس منٛز ؤنِو ضروٗر کہِ کٔشیٖرِ ہُنٛد ٹیلنٹ چھُ یِوان پٔزۍ پٲٹھۍ دَباونہٕ کِنہٕ نہ۔ بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان تہٕ پیج کٔرِو فالو۔ اِنشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اَپڈیٹس منٛز۔